إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يقتل مؤمنا متعمدا فجزاؤه جهنم خالدا فيها وغضب الله عليه ولعنه وأعد له عذابا عظيما. وقال رسول الله صلى الله تعالى عليه وسلم: إن دماءكم وأموالكم حرام عليكم كحرمة يومكم هذا في شهركم هذا في بلدكم هذا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم حاسبنا حسابا يسيرا. اللهم إنا نسألك التقى والعفاف والغنى. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس معبودِ برحقس کُن سزاوار، یُس سٲنۍ فریاد بوزن وول چھُ، سون کارساز چھُ، سانہِ خٲطرٕ کٲفی چھُ پروردگار، رحم کرن وول، اسہِ حفاظت کرن وول، دینس اندر، دنیاہس اندر حفاظت کرن وول، سون خالق و مالک پروردگار۔ سانہِ دیٖنہٕ خٲطرٕ چھُ کٲفی پروردگار، یُس زن ہیٚچھناوان چھُ اَسہِ اکھ ولی خدا، پروردگار ؤلِنس پننِس رحمتس اندر۔ سُہ گوٚو حضرت امیر کبیر رحمت اللہ علیہ۔ فرماوان پننِس وظیفس اندر، رۄب سُنٛد توحید بیان کران اتھ اورادِ اندر۔ یہِ گژھِ انسان پرُن، پتہٕ گژھِ وُچھُن کِتھ کٔنۍ چھُن یہِ یژھنومُت یہِ توحید۔ رۄب کُن زانُن، لا شریک زانُن، یہِ کِتھ کٔنۍ چھُ ہیٚچھناوان یہِ پننِس اتھ وظیفس اندر۔ فرماوان یِہوٚے امیر کبیر رحمت اللہ علیہ، حسبنا اللہ لدیننا۔ کٲفی چھُ اَسہِ یہِ پروردگار، یہِ خدا سانہِ دیٖنہٕ خٲطرٕ۔ کٲفی چھُ پروردگار سانہِ خٲطرٕ، لدیننا، سانہِ دیٖنہٕ خٲطرٕ۔ حسبنا اللہ لدنیانا، اَسہِ چھُ کٲفی پروردگار سانہِ دُنیا خٲطرٕ۔ حسبنا اللہ لما اہمنا، سانہِ خٲطرٕ چھُ کٲفی پروردگار، یعنی مصیبت دوٗر کرن وول۔ یہِ چھُ کٲفی پروردگار، أمِس ورٲے ہیٚکہِ نہٕ کانٛہہ تہِ مصیبت دوٗر کٔرِتھ۔ کٲفی چھُ سانہِ خٲطرٕ پروردگار۔ حسبنا اللہ لما اہمنا، حسبنا اللہ لمن بغا علینا۔ سانہِ خٲطرٕ چھُ کٲفی پروردگار تٔمِس شخص سٕنٛدِ خٲطرٕ یُس اَسہِ پٮ۪ٹھ ظُلُم چھُ کران، یُس اَسہِ پٮ۪ٹھ ظُلُم کران۔ سانہِ طرفہٕ چھُ کٲفی پروردگار أمِس ظٲلمہٕ سٕنٛدِ خٲطرٕ۔ یِہوٚے کرِ أمِس سۭتۍ فٲصلہٕ یُس اَسہِ پٮ۪ٹھ ظُلُم چھُ کران۔ رۄبا، اَمہِ ساتہٕ کٔرۍزِ اَسہِ دستگیٖری، ییٚمہِ ساتہٕ یہِ ظٲلِم اَسہِ مُسلمانن پٮ۪ٹھ ظُلُم چھُ کران۔ یہِ چھُ اَسہِ ہیٚچھناوان ولی خدا امیر کبیر رحمت اللہ علیہ۔ حسبنا اللہ لمن بغا علینا۔ اَسہِ چھُ کٲفی پروردگار تَمہِ ساتن، ییٚمہِ ساتہٕ یہِ ظٲلِم اَسہِ پٮ۪ٹھ ظُلُم چھُ کران۔ حسبنا اللہ لمن حسدنا۔ کٲفی چھُ پروردگار سانہِ خٲطرٕ تٔمِس شخصس پٮ۪ٹھ یُس اَسہِ سۭتۍ حسد چھُ کران، یُس حسد گار چھُ سانہِ خٲطرٕ۔ رۄبا، اَمہِ ساتہٕ کٔرۍزِ پنٕنۍ دستگیٖری، ییٚمہِ ساتہٕ یہِ حاسد چھُ اَسہِ سۭتۍ حسد کران۔ حسبنا اللہ لمن کادنا بالسوء۔ رۄبا، اَمہِ ساتہٕ کٔرۍزٮ۪م پنٕنۍ دستگیٖری، ییٚمہِ ساتن یہِ سانہِ خٲطرٕ کانٛہہ ساسہِ خلاف سٲزِش چھُ بناوان۔ اَمہِ وقتہٕ کٔرۍزِ پنٕنۍ دستگیٖری، ییٚمہِ ساتہٕ سٲزِش کرن وول سانہِ خٲطرٕ سٲزِش چھُ بناوان۔ اَسہِ کٔرۍزِ اَمہِ وقتہٕ پنٕنۍ دستگیٖری۔ یِہوٚے رۄب چھُ سانہِ خٲطرٕ دستگیٖر، فریاد بوزن وول، سون کارساز، اَسہِ حفاظت کرن وول۔ اَکوے ذات، ذاتِ پاکِ حضرتِ اللہ جل و علا۔ اور أمی کوٚر سانہِ خٲطرٕ مقرر رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِمو صاحبو اَسہِ یہِ دیٖن ہیٚچھنٲے، ییٚمہِ دیٖن ہیٚچھناونہٕ سۭتۍ أسۍ پتہٕ مُسلمان بنے۔ اَمہِ ورٲے ہٮ۪کو نہٕ أسۍ مُسلمان بٔنِتھ۔ یہِ ہوو اَسہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم یہِ تربیت، أسۍ بنے مُسلمان۔ أسۍ بنے پروردگار سٕنٛدۍ وفادار، محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدۍ وفادار۔ أمی کٔر اَسہِ رہبری، رہنمٲیی، أمی ہٲو اَسہِ سیٚز وَتھ پروردگارس کُن۔ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ چھُ بیان فرماوان، حجۃ الوداع کِس موقعس پٮ۪ٹھ خطاب کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان ابو امامہ رضی اللہ تعالیٰ عنہ، ییٚلہِ میناہس اندر اوس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اور یِم کھٔتۍ پننہِ اوٗنٹنی پٮ۪ٹھ، پنٕنۍ پایہِ مبارک ترٲوِکھ اتھ رکابس اندر، سینٹرس وٲتۍ اتھ مٲدانس اندر اور لوٗکن کُن دِتُکھ ناد۔ ترٛےٚ ناد چھُ دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیٛاہ الفاظ ٲسۍ؟ الا تسمعون، کیٛاہ تُہۍ چھِو نا بوزان؟ ترٛیٚیہِ لٹہِ چھُ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، الا تسمعون، الا تسمعون۔ ترٛیٚیہِ پھِرِ ییٚلہِ فرمووُکھ، لوٗکھ چھِ وٕچھان، لوٗکھ گٔے متوجہ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہن کُن۔ اتھ میناہس اندر اور فرموہیکھ، الا لعلکم لا ترونی بعد عامکم ھذا۔ شاید لٔبِو نہٕ مےٚ تۄہہِ آیندٕ ؤری ییٚتہِ، شاید وٕچھِو نہٕ تُہۍ مےٚ آیندٕ کینٛہہ۔ مطلب کیٛاہ گوٚو؟ مےٚ چھُ وۄنۍ ییٚمہِ دُنیا تشریٖف نیُن۔ فرمووُکھ، شاید وٕچھِو نہٕ تُہۍ مےٚ وۄنۍ آیندٕ ؤری کینٛہہ۔ ییٚتہِ چھِ أتھۍ پٮ۪ٹھ لڑٲے، حیات چھا، ممات چھا؟ ممات چھا کِنہٕ حیات چھِ؟ یہِ ژٕ توٚگ مُسلمانن کرُن، باقٕے ہُہ تربیت کٔر نہٕ حٲصِل کینٛہہ، یۄس تربیت کٔر محمد عربی صلی اللہ تعالیٰ علیہ وسلم پننٮ۪ن اُمتین۔ یہِ فرموہیکھ، الا لعلکم لا ترونی، شاید لٔبِو نہٕ مےٚ تُہۍ کینٛہہ، بعد عامکم ھذا، آیندٕ لٔبِو نہٕ تُہۍ ییٚتہِ کینٛہہ، تُہۍ وٕچھِو نہٕ مےٚ آیندٕ شاید کِہیٖنۍ۔ اکھ شخصا چھُ پٔتمہِ سایڈِ بِہِتھ، ساروی کھۄتہٕ پوٚتُس، اندس پٮ۪ٹھ چھُ بِہِتھ، أمی کٔر اتے، دِتُن ناد، دِتُن اتے، کھڑا سپدیو۔ دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حظ، تُہۍ کمہِ کتھِ ہُنٛد حُکم چھِو کران اَسہِ؟ تُہۍ کیٛاہ چھِو اَسہِ یژھان بوزناوُن؟ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اتھ حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ یِم الفاظ اَسہِ مٔشِتھ گٔے، یِم فرمان اَسہِ مٔشِتھ چھِ کٔرمٕتۍ، تِمے فرمان چھُ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیٛاہ اوس الفاظ؟ اتقوا اللہ ربکم۔ گۄڈٕنِچ کتھ، خۄدایس کھوٗژِو، تٔمِس پروردگارس کھوٗژِو، ربکم، یُس تُہُنٛد پروردگار چھُ، یُس تُہُنٛد پالن وول چھُ، أمۍ سٕے کھوٗژِو۔ گۄڈٕنِچ کتھ چھُ ونان کھوژنُک۔ امام احمد رحمت اللہ علیہ بیان کران، امہِ اتقوا بدلہٕ واعبدوا ربکم، پننِس رۄب سٕنٛز کٔرِو عبادت۔ بہرحال، الفاظ فرماوان، اتقوا اللہ ربکم، کھوٗژِو تٔمِس پروردگارس یُس تۄہہِ پالن وول چھُ۔ اَسہِ کُس چھُ پالان؟ اَسہِ کُس چھُ مدد کران؟ سٲنۍ فریاد بوزن وول کُس؟ اَکٲے ذات، ذاتِ پاکِ حضرت اللہ جل و علا۔ أمۍ سٕے پروردگار سُنٛد بیٖم گژھِ آسُن، أمۍ سٕے گژھِ، یعنی أمۍ سٕے پروردگارس کھوژُن۔ کیٛاہ کھوژُن مطلب؟ یعنی أمۍ سُنٛد فرمان بردار بنُن، ییٚمہِ کامہِ ہُنٛد حُکم کوٚر پروردگار، سۄ کٲم کرٕنۍ۔ ییٚمیُک منع آو کرنہٕ، تَمہِ نِش چھُ اِنسانَس پتھ روزُن۔ کھوژُن گوٚو یی، کھوژُن گوٚو نہٕ یہِ لایم وۄنۍ۔ پنُن پان فرمان بردار دیُن پیش کٔرِتھ در دربارِ حضرت اللہ جل و علا۔ دوٚیِم، وصلوا خمسکم۔ پانٛژن وقتن ہاو کٔرۍزیو رٲچھ، اے میانیو اصحابِ کرامو۔ یہِ چھُ اَمہِ ساتہٕ میٖناہَس اندر خطبہٕ دِوان محمد رسول اللہ۔ اتھ میٖنہٕ کِس مٲدانس اندر، وصلوا خمسکم، پانٛژن وقتن کٔرۍزیو رٲچھ۔ کُس مُسلمان چھُ کران یِمن وقتن رٲچھ؟ جمعہ دۄہ اگر پیوس خیالہ بہٕ اژٕ ہا مسجد، باقٕے چھِ آسان زٕ یا ترٛےٚ، ژور یا اکھ صف یا ڈۄڈ صف۔ 40 گرو منٛز، 50 گرو منٛز ڈۄڈ صف، 15 نفر، 20 نفر۔ مگر توتہِ دپان، أسۍ چھِ اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان، وصلوا خمسکم، پانٛژھ نماز کٔرۍزیو ادا۔ وصوموا شہرکم، ماہِ رمضان دٔرزیو۔ ماہِ رمضان چہِ روزٕ تھٲیزیو۔ وأدوا زکاة اموالکم۔ میانیو صحابو، پننِس مالس ہاو دیزیو زکوٰۃ۔ زکوٰۃ کٔرزیو ادا۔ وأطیعوا ذا امرکم۔ یِم تۄہہِ زِٹھۍ آسنیو، یِم تۄہہِ پنٕنۍ زِٹھۍ بنٲیوٕ، یِہٕنٛز کٔرزیو اطاعت۔ یِہُنٛد فرمان مٲنزیو۔ پتہٕ امہِ سۭتۍ کیٛاہ گژھِ حٲصِل؟ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تدخلوا جنة ربکم۔ تُہُنٛد رۄب ہا کرِ تۄہہِ جنتس اندر دٲخل۔ یِم کامہِ ییٚلہِ کٔرِو، رۄب کروٕ جنتس اندر دٲخل۔ یہِ چھُ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم خطاب میٖنہٕ کِس مٲدانس اندر۔ حضرت جابر رضی اللہ تعالیٰ عنہ بیان فرماوان، عرفات کِس موقعس پٮ۪ٹھ، عرفاتس اندر، میدانِ عرفاتس اندر کوٚرُکھ خطاب۔ ییٚلہِ عرفاتس کُن گوٚے، نمرٕچ جاے، أتھی چھُ ٹینٹ بنٲیِتھ محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہن خٲطرٕ۔ أتھی آو ٹینٹ لاگنہٕ۔ أتھۍ ٹینٹس اندر چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اور ییٚلہِ آفتاب ڈوٚل، یعنی دُپہر کہِ زوال پتہٕ درٛاے، اوٗنٹنہِ پٮ۪ٹھ نیوٗکھ تشریٖف اور رکابس اندر تھٲیِکھ پنٕنۍ پایہِ مبارک اور مٲدانس اندر آیہِ، یعنی درمیان چہِ جایہِ اندر وٲتۍ، سینٹرس اندر وٲتۍ تہٕ کوٚرُکھ خطاب۔ خطاب کیٛاہ کوٚرُکھ؟ لوٗکن کوٚرُکھ خطاب، إن دماءكم وأموالكم حرام عليكم كحرمة يومكم هذا في شهركم هذا في بلدكم هذا۔ اے لوٗکو، اے میانیو صحابو، میانیو یارو، بے شک چھُ تُہُنٛد خوٗن، تُہُنٛد مال قابلِ احترام تِتھے کٔنۍ، یِتھ کٔنۍ زن أزیُک دۄہ، یعنی عرفاتُک دۄہ۔ یہِ عرفاتُک دۄہ چھُ، یہِ چھُ حجس اندر یِوان، یہِ عرفاتُک دۄہ، یُس زن حجُک اکھ رُکُن چھُ۔ 9 ذی الحج، وقوفِ عرفہ، یہِ چھُ رُکُن امہِ حجُک۔ اگر رُکنو اندر کانٛہہ چیٖز پھُٹہٕ، حج سپدیو۔ امے دۄہ چھُ 9 ذی الحج، وقوفِ عرفہ۔ فرمووُکھ یِتھ کٔنۍ یہِ آز چھُ قابلِ احترامُک دۄہ۔ اتھ رٮ۪تس اندر، ذی الحج کِس اتھ احترام کِس رٮ۪تس اندر اور یتھ شہرس اندر یِتھ کٔنۍ زن احترامُک یہِ دۄہ چھُ، تِتھے کٔنۍ چھُ تُہُنٛد مال اور تُہُنٛد خوٗن قابلِ احترام۔ یعنی خوٗن ریزی چھِ حرام۔ مطلب درٛاو یہِ کہِ یِتھ کٔنۍ احترام چھُ تہِ تُہُنٛد خوٗن، تُہُنٛد مال چھُ قابلِ احترام، تِتھے کٔنۍ یِتھ کٔنۍ أزیُک دۄہ قابلِ احترام چھُ۔ محترم دۄہ چھُ، محترم رٮ۪تس اندر اور محترم شہرس اندر۔ یہِ کوٚرُکھ بیان۔ امہِ پتہٕ فرماوان، ألا، خبردار، صحابو، خبردار، كل شيء من أمر الجاهلية تحت قدمي موضوع۔ ہر کانٛہہ جاہلیتن ہٕنٛز کٲم، جاہلیتٕچ کٲم آیہِ میانٮ۪ن قدمہِ مُبارکن پٮ۪ٹھ تل دفن کرنہٕ۔ یہِ چھُ خطبہٕ، زیوٗٹھ خطبہٕ چھُ یہِ۔ بہرحال، بہٕ کرٕ مختصر۔ کیٛاہ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم گۄڈٕنیتھ کہِ یہِ مال اور خوٗن ریزی، خوٗن کرُن کوتاہ چھُ حرام، مسلمان مسلمان قتل کرُن کوتاہ چھُ حرام۔ فرمووُکھ، یہِ چھُ تِتھے کٔنۍ قابلِ احترام، یِتھ کٔنۍ زن أزیُک دۄہ چھُ قابلِ احترام۔ إن دماءكم وأموالكم حرام عليكم۔ فرماوان پروردگار، أتھۍ خوٗنہِ ناحق متعلق، ناحق، خوٗنہِ ناحق کرنس متعلق فرماوان ربِ کائنات، فرماوان، ومن يقتل مؤمنا متعمدا، یُس شخص کٲنٛسہِ مومنس عمداً قصداً قتل کرِ۔ کس پٮ۪ٹھ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو خوٗن، یعنی خوٗن کرُن، قتل کرُن حرام۔ فرمووُکھ، پروردگار کرن بیان، فرماوان، یُس شخص کٲنٛسہِ با ایمانس مومنس عمداً قصداً قتل کرِ، تہنٛدِ خٲطرٕ فجزاؤه جهنم خالدا فيها، تہنٛدِ خٲطرٕ چھُ نارِ جہنم، یتھ نارس اندر یہِ ہمیشہِ دزِ۔ یُس شخص مومنس کرِ قتل، یُس شخص مومنس کرِ قتل، اور اہنٛدِ خٲطرٕ چھُ فرماوان رۄب، یہِ ہسا چھُ ہمیشہِ أمِس جہنمس اندر دزُن۔ وغضب الله عليه، أمِس پٮ۪ٹھ چھُ پروردگار غضبناک۔ ولعنه، ولعنته، اور أمِس پٮ۪ٹھ ٲسِن لعنت۔ وأعد له عذابا عظيما، اور اہنٛدِ خٲطرٕ چھُ دگ تُلن وول عذاب۔ پانٛژھ عذاب کٔرۍ بیان پروردگارن آیہِ کریمس اندر تٔمِس شخصہٕ سٕنٛدِ خٲطرٕ یُس مومنس قتل کرِ، قتلِ ناحق کرِ۔ أمِس چھُ پانٛژھ عذاب بوزناوان پروردگار۔ اکھ گۄڈٕنیتھٕے جہنم اہنٛدِ خٲطرٕ اور ہمیشہِ ٹھہرُن اتھ جہنمس اندر۔ ییٚلہِ زن جہنم منٛز یِن پتہٕ یِم گۄناہ گار بوٚٹھ کھالنہٕ، مگر گۄڈٕ چھُکھ سزا کھیوٚن اور پتہٕ یِن جہنم منٛز کھالنہٕ، جنتس یِن ترٛاونہٕ، مگر أمِس قٲتلہٕ سٕنٛدِ خٲطرٕ چھُ ہمیشہِ جہنم۔ وغضب اللہ علیہ، أمِس پٮ۪ٹھ غضبناک پروردگار، اور أمِس پٮ۪ٹھ لعنت پروردگار سٕنٛز، اور أمِس اَہنٛدِ خٲطرٕ دگ تُلن وول عذاب۔ یِم پانٛژھ عذاب چھُ بیان کران أمِس شخصس یُس مومنس قتل کرِ۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، لو ان اہل السماء والارض اشترکوا فی دم مؤمن، دپان اگر ہسا آسمان وٲلۍ یا زمین وٲلۍ مومنہٕ سٕنٛدِس قتلس اندر شریک سپدن، اشارے کافی آس، کیازِ کتھ ہٮ۪کو نہٕ کھُلہٕ کٔرِتھ کینٛہہ۔ تُہۍ سمجھزیو پانے کیٛاہ چھُ، کیٛازِ اَسہِ چھُ پروردگارن دٮ۪ماغ دیُتمُت سونٛچنہٕ سمجھن خٲطرٕ۔ فرماوان یُس شخص اتھ قتلس اندر شریک سپدِ، قتل کرناونس اندر شریک سپدِ، چاہے سُہ آسمان وول ٲسۍتن، یعنی آسمانٕکۍ فرشتہٕ ٲسۍتن، یا زمینس پٮ۪ٹھ روزن وول انسان ٲسۍتن، اتھ اندر شریک، فرماوان، فرماوان، لأکبہم اللہ فی النار، أمِس ہسا کرِ پروردگار جہنمس اندر دٲخل، نارس اندر کر دٲخل، یُس اتھ قتلس اندر شریک تہِ آسہِ۔ اوے فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ پروردگار حساب کتاب ہیٚیہِ، گۄڈٕنیتھ آسہِ فٲصلہٕ قتل گارُک، خوٗن کرنُک فٲصلہٕ کرِ پروردگار گۄڈٕنیتھ محشر کِس مٲدانس اندر۔ لہذا گژھِ مسلمان باخبر روزُن، یہِ گژھِ نہٕ کٲنٛسہِ قتل کرناوُن اشارٕ کہِ ذٔریعہٕ، یِتھ کٔنۍ زن سپدان چھُ آز۔ مگر اَمہِ خٲطرٕ چھُ جہنم، أمِس چھُ نارِ جہنمس اندر وسُن۔ لہذا گژھِ مسلمان ییٚتے سونٛچُن، میانہِ ذٔریعہٕ ما چھُ کانٛہہ قتل سپدان، بہٕ کیٛاہ چھُس کران، بہٕ کِتھ کٔنۍ چھُس أمِس، یعنی مسلمان، بہٕ کِتھ کٔنۍ مسلمان قتل کرناوان۔ بیان فرماوان پروردگار، ییٚمہِ قتل نِش پتھ روزُن مسلمانس، فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تہِ پانٛژھ چیٖز کران بیان، اجتنبوا سبع موبقات، ستو بڑیو گۄنہو نِش بٔچزیو۔ ستو بڑیو گۄنہو نِش کٔرزیو پرہیز، یِم مہلک امور چھِ۔ ستھ بٔڑۍ گۄناہ، یتھ منٛز گۄڈٕنیُک گۄناہ چھُ فرماوان، وقالوا، صحابہٕ کران، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وما ہن، تِم کم چھِ ستھ بٔڑۍ گۄناہ؟ بیان فرماوان، گۄڈٕنیتھٕے گوٚو الشرک باللہ، پروردگارس سۭتۍ شریک ٹھہراوُن۔ بار بار کیازِ یِوان توحیدٕچ ذِکِر؟ کیازِ گۄڈٕنِچ بُنیاد چھِ اسلامٕچ توحید، کلمہ شہادت۔ ییٚلہِ یہِ آسہِ مُسلمانس فِکرِ توٚرمُت، تیٚلہِ چھِ أمۍ سٕنٛز عبادت شروٗع، تیٚلہِ چھِ أمۍ سٕنٛز عبادت قبوٗل در دربارِ حضرت اللہ جل و علا۔ کیازِ تمام انبیاء کرامو دِژ گۄڈٕنیتھ دعوت، توحیدٕچ دعوت۔ توے پیوٚو تِمن اَڑٮ۪ن جیل گژھُن، اَڑٮ۪ن یعنی ہجرت کرٕنۍ، أڑۍ آیہِ قتل کرنہٕ، اولیاء کرام آیہِ ژلناونہٕ یِہوٚے دعوت وننس پٮ۪ٹھ، توحیدٕچ دعوت وننس پٮ۪ٹھ۔ أتھۍ پٮ۪ٹھ ٲس لڑٲے مشرکن تہٕ پیغمبرن، ٲس یِہوٚے لڑٲے أتھۍ شرکس پٮ۪ٹھ۔ ییٚلہِ توحید ووٚنُکھ، مُسلمان چھُ گژھان دوٗر۔ مُسلمان چھِ ژلان اَمہِ توحیدٕ، ییٚلہِ زن بُنیاد چھِ توحید۔ فرماوان، گۄڈٕنیُک چیٖز چھُ بوٚڑ مُہلِک چھُ، بٮ۪مٲرۍ چھِ الشرک باللہ، رب العالمیٖنس شریٖک ٹھہراوُن۔ اَمہِ پتہٕ فرماوان، والسحر، جودگری۔ جودگری تہِ چھُ بڑیو گۄناہو منٛز اکھ گۄناہ۔ ترٛیٚیِم چیٖز فرماوان، وقتل النفس التی حرم اللہ الا بالحق۔ بیٚیہِ گوٚو ناحق قتل کرُن۔ اکھ گوٚو حق چھُ کانٛہہ شخص قتل کرُن۔ فرماوان ناحق قتل کرُن، یہِ تہِ چھُ بڑیو گۄناہو اندر۔ البتہ ترٛےٚ شخص چھِ قتل کرٕنۍ، اتھ منٛز چھُنہٕ کانٛہہ تہِ گۄناہ۔ سُہ گوٚو گۄڈٕنیتھٕے فرموو محمد عربی صلی اللہ تعالیٰ علیہ وسلمو کوٚر بیان حدیث مبارکس اندر، یُس شخص گوٲہی دِیہِ کلمہ شہادتٕچ اور یہِ زانہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھُ پروردگار سُنٛد بندٕ تہٕ پروردگار سُنٛد رسول، اور یہِ شخص چھُ قتل کرُن یعنی جُرم، یہِ چھُ ناجٲیز قتل کرُن۔ اور امہِ پتہٕ فرمووُکھ ترٛےٚ شخص ہٮ۪کوکھ قتل کٔرِتھ۔ اکھ گوٚو گۄڈٕنیتھٕے قتلس قتل، یہِ پروردگارن تھوو، کانٛہہ شخص کرِ قتل اور أمِس چھِ بدلہٕ ہیوٚن، گوٚو قتلس قتل، گوٚو امہِ ساتہٕ چھُ جٲیز قتلس قتل۔ دوٚیِم فرمووُکھ، اگر کانٛہہ شادی شُدہ خاندر کرن وول بدکٲری کرِ، بدکٲری کرِ کانٛہہ خاندر، ییٚمِس خاندر آسہِ کٔرِتھ شادی شُدہ نفر، یِہوٚے کرِ بدکٲری، فرمووُکھ، یہِ کٔرۍزیون سنگسار، یہِ مٲرۍزیون کنیو سۭتۍ، یہِ چھُ حق قتل کرُن۔ یہِ چھُ جٲیز قتل کرُن، مگر اسلٲمی حکوٗمتس اندر۔ یہِ چلہِ نہٕ از۔ یہِ چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ حکوٗمت ٲس محمد عربی صلی اللہ تعالیٰ علیہ وسلم، تِم ٲسۍ سزا دِوان أمِس شخصس، أمِس شخصس ٲسۍ ماران یُس شادی شُدہ بدکٲری اوس کران۔ اگر مسلمان یاد تھایہِ، تمہِ ساتہٕ کُس قانوٗن اوس، از کُم قانوٗن چھُ؟ از چھُ بدکٲری عام، مگر اتھ چھُنہٕ از سزا دِنہٕ وول، اتھ چھُ سزا دِنہٕ وول محشر کِس مٲدانس اندر ذاتِ پاکِ حضرت اللہ جل و علا۔ مگر قرآن چھُ، حق چھُ، یہِ بدکٲر، یہِ شادی شُدہ نفر، یہِ کرِ بدکٲری، یہِ کٔرِہُن سنگسار، یہِ مٲرِہُن کنیو سۭتۍ۔ گٔے زٕ۔ ترٛیٚیِم فرمووُکھ، یُس شخص ایمان انہِ، اسلام کرِ قبول، دین کرِ قبول، مانہِ پروردگارس، مانہِ محمد عربی صلی اللہ تعالیٰ علیہ وسلمس، یہِ آسہِ مسلمان اور امہِ پتہٕ گژھِ واپس مسلمٲنی نِش، مسلمٲنی ژھٕنہِ ترٛٲوِتھ تہٕ کفر کرِ اختیار، کفر رٹہِ، فرماوُن، یہِ شخص تہِ کٔرۍزیون قتل۔ یُس اسلام ترٛایہِ، کفرس کُن گژھِ بیٚیہِ واپس، یہِ شخص تہِ فرمووُکھ، یہِ شخص تہِ چھُ قتل کرُن، واجب القتل۔ یِم ترٛےٚ شخص آیہِ واجب القتل، یِم چھِ قتل کرٕنۍ۔ یُس واپس گژھِ اسلام نِش، اسلام ژھٕنہِ ترٛٲوِتھ تہِ گژھِ، لہذا گژھِ مسلمان پننِس ایمانس رٲچھ کرُن۔ یہِ کِتھ کٔنۍ چھُ مسلمان گژھان امہِ پننہِ اسلام نِش دوٗر؟ بہٕ کرٕ اشارٕ، فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یُس شخص ظٲلِم شخصس سادِ، یُس شخص ظٲلِم شخصس سادِ ظُلم کرنس اندر، یہِ چھس پتہ، یہِ ہاو چھُ ظُلم کران، یہِ ہاو چھُ لوٗکن پٮ۪ٹھ ظُلم کران، مگر یہِ آسہِ ساتھ دِنہٕ وول۔ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، أمِس آسہِ سادن امہِ تقویت خٲطرٕ، ییٚمہِ سۭتۍ أمِس اورٕ ییٚتہِ تقویت میلہِ، ییٚمہِ سۭتۍ یہِ کامیاب گژھِ۔ فرماوان، یُس شخص أمِس سادن وول آسہِ، أمِس ظٲلمس، خرج من الاسلام، یہِ چھُ اسلام اندرٕ خارج گژھان۔ یہِ چھُنہٕ پتہٕ مسلمان روزان، یہِ چھُ خارجی یِوان کرنہٕ، یُس ظٲلمس ظُلم کرنس اندر ساتھ دی۔ ییٚلہِ یہِ خارج گوٚو اسلام اندرٕ، یہِ کیٛاہ چھُ تیٚلہِ؟ واجب القتل۔ لہذا گژھِ مسلمان پننِس ایمانس رٲچھ کرُن، پننِس ایمانس حفاظت کرُن، اور پگاہ چھُس جواب دیُن در دربارِ حضرت اللہ جل و علا۔ فرماوان، اکہِ ساتہٕ آیہِ یہودین ہُنٛد جماعت در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، لٔگۍ وننہِ پانہٕ ؤنۍ، ؤتھِو سا توراتس متعلق کرو سوال محمد عربی صلی اللہ تعالیٰ علیہ وسلم، تِمن ہٮ۪مو جواب۔ نو سوال چھِ کران، یہود چھِ کران نو سوال محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ تِمن نون سوالن چھُ جواب دِوان کائناتُک امام، کائناتُک رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ گۄڈٕنِکِس سوالس کیٛاہ اوس جواب؟ بہرحال، سوال چھُنہٕ أمِس ذِکِر کرنہٕ کینٛہہ، جواب چھُ آمُت ذِکِر کرنہٕ۔ کیٛاہ فرمووُکھ؟ لا تشرکوا باللہ شیئا۔ یتھ نا پروردگارس آسٕر دانس برابر شریک ٹھہرٲیِو۔ بار بار چھُ شرک، بار بار چھُ یِوان وننہٕ توحیدٕچ دعوت۔ گۄڈٕنِچ دعوت دِژٕکھ یِمن یِہوٚے کہِ لا تشرکوا باللہ شیئا، یتھ نہٕ رب العالمینس کُنہِ قٕسمُک شریک ٹھہرٲیِو۔ دوٚیِم، ولا تسرقوا، یتھ نا ژوٗر کٔرِو۔ فرماوان کُس؟ کائناتُک امام محمد رسول اللہ۔ بوزن وٲلۍ کم؟ یہود، یِم اسلام دشمن۔ مسلمان چھُ بوزان مگر چھُکھ نہٕ ہٹہِ بۄن وسان۔ کیٛاہ تمہِ ساتہٕ یہود چھُ بوزن وٲلۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان، ولا تسرقوا، یتھ نا ژوٗر کٔرِو۔ ولا تزنوا، اے یہودیو، یتھ نا زنا کٔرِو۔ ولا تقتلوا النفس التي حرم الله إلا بالحق۔ یتھ نا کانٛہہ تہِ نفس کٔرِو نہٕ، یعنی بلا جرم قتل۔ بلا وجہ کٔرِو نہٕ قتل، ہیٚس کٔرۍزیو قتلس اندر۔ یہِ چھُ یہوٗدٮ۪ن خطاب محمد عربی صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد۔ ولا تمشوا برعي إلى ذي سلطان ليقتله۔ یہِ ناو کانٛہہ شخص کٲنٛسہِ ظٲلِم بادشاہس حوالہٕ کٔرِہُن یُس أمِس قتل کرِ۔ اشارٕ چھُ، کیٛاہ چھُ کران بیان؟ یُتھ نہٕ کانٛہہ شخص رٔٹِتھ نیاونٲیہُن۔ یہِ چھُ بیان، یہِ چھُ الفاظ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ یُتھ نہٕ کانٛہہ شخص، کانٛہہ بے گۄناہ رٹنٲیہُن، ظٲلِم بادشاہس کٔرِہُن حوالہٕ، یُس أمِس ظٲلِم بادشاہ قتل کرِ، امہِ نِش ہا روٗزیو یہوٗدیو پتھ۔ ولا تسحروا، یہِ نا جادوٗگٲری ٲسِو کران۔ کیٛازِ مےٚ کوٚر گۄڈٕنیتھٕے بیان محمد عربی صلی اللہ تعالیٰ علیہ وسلم حدیث مبارک، اجتنبوا سبع موبقات، ستو بڑیو گۄناہو نِش کٔرۍزیو پرہیز، مہلک امورو نِش کٔرۍزیو پرہیز۔ اتھ منٛز چھُ سحر تہِ یِوان۔ ولا تسحروا، یُتھ نا جود ٲسِو کران أکِس اکھ۔ ولا تأکلوا الربا، یُتھ نا سوٗد خٲری ٲسِو کران، یُتھ نا سوٗد کھیٚیِو۔ سوٗدس مُتعلق چھُ بوٚڑ بارٕ موضوع۔ کیٛاہ چھُ بیان کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ أکِس جایہِ چھُ حدیث مبارکہ سوٗدس مُتعلق دپان، زن کوٚرُن پننہِ ماجہِ سۭتۍ نکاح، یہِ سوٗد کھیٚیہِ، از کُس چھُ امہِ نِش بٔچِتھ؟ کُس مُسلمان چھُ سوٗد خٲری نِش پتھ؟ سٲری چھِ اتھ منٛز پھٔسِتھ۔ دپان، زن کوٚرُن پننہِ ماجہِ سۭتۍ نکاح، ییٚمۍ سوٗد کھیوٚو۔ بہرحال، اتھ پٮ۪ٹھ کرو کُنہِ ساتہٕ۔ یہِ چھُ زیوٗٹھ موضوع، یتھ پٮ۪ٹھ خطبہٕ دیُت حجۃ الوداع کِس موقعس پٮ۪ٹھ محمد عربی صلی اللہ تعالیٰ علیہ وسلم، تتھ منٛز چھِ سوٗد خٲری تہِ آمٕژ۔ اتھ چھِ وضاحت کٔرمٕژ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ بہرحال، وقت گوٚو ژیر۔ مختصر کرٕ بہٕ یُتُے کہِ مُسلمان گژھِ یِمو مہلک بٮ۪ماریو نِش پتھ روزُن، تیٚلہِ چھُ یہِ پننِس پانس مُسلمان ونن وول۔ رۄبس کرو زارٕ پار، اے سانہِ پروردگار، اسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ دِ قرآن سمجھنُک توفیق، حدیث مبارک سمجھنُک توفیق اور امہِ پتہٕ دِ عمل کرنُک توفیق۔ اے سانہِ پروردگار، اسہِ ہاو سیٚز وتھ، اسہِ ہاو اسلامُک بہار، اسہِ ہاو آزٲدی ہُنٛد بہار، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اسہِ کر پننی حفاظت، ژٕ چھُکھ حفاظت کرن وول، ژٕ چھُکھ سٲنۍ راز زانن وول۔ اے سانہِ پروردگار، أسۍ چھِ کمزور، اے سانہِ پروردگار، ژٕ کر پننی حفاظت۔ اے سانہِ پروردگار، ژٕ کر پننی حفاظت مُسلمانن۔ اسہِ دِ پننہِ اتھ مُسلمٲنی پٮ۪ٹھ پکنُک توفیق۔ اے سانہِ پروردگار، اسہِ کر پننی رٲچھ تہٕ راوَٹھ۔ اے سانہِ پروردگار، اسہِ کر پننی رٲچھ تہٕ راوَٹھ۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عٲبن کر پردٕ پوشی۔ اے سانہِ پروردگار، یُس یِم دُنیا درٛاے، تِم کوٚرُکھ مغفوٗر مرحوٗم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ جنت الفردوس کرُکھ نصیٖب۔ اے سانہِ پروردگار، تمام کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بُزرگن کر پنٕنۍ دستگیٖری، بُزرگن کر پنٕنۍ دستگیٖری۔ اے سانہِ پروردگار، یِم گرن اندر بیمار، تِمن سوز شفا، یِم ہسپتالن اندر بیمار، تِمن سوز شفا۔ اے سانہِ پروردگار، تِمن سوز شفا، تمام بیمارن سوز شفا، تمام بیمارن سوز شفا۔ اذهب الباس رب الناس واشف انت الشافي لا شفاء الا شفاؤك شفاء لا يغادر سقما يا حليم يا كريم اشفنا يا حليم يا كريم اشفنا يا حليم يا كريم اشفنا، آمين يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم.